بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ دروس اللغۃ العربیہ جُز دوٚیِم، تَمیُک چھُ اَسہِ سبق نمبر 2 پرُن، الدرس الثانی۔ ہشام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سلامتی ٲسِن ژےٚ پٮ۪ٹھ، بیٚیہِ اللہ تعالیٰ سٕنٛز رحمت، بیٚیہِ تٔمۍ سٕنٛز برکت۔ بلال، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ژےٚ پٮ۪ٹھ تہِ ٲسِن سلام، بیٚیہِ اللہ تعالیٰ سٕنٛز رحمت، بیٚیہِ تٔمۍ سٕنٛز برکت۔ کیف حالک یا اخی؟ چون حال کیُتھ چھُ اے میانہِ بایہِ؟ یا یِتھ پٲٹھۍ وَنو أسۍ ترجمہٕ اردو پٲٹھۍ، کیف حالک یا اخی، تیرا حال کیسا ہے اے میرے۔ انا مہندس جدید، میں نیا انجینئر ہوں۔ مہندس چھِ وَنان انجینئرس۔ اسمی ہشام، مےٚ ہسا چھُ ناو ہشام۔ اسمی گوٚو میرا نام، ہشام۔ انا من الولایات المتحدہ، بہٕ ہسا چھُس، ولایت المتحدہ چھِ وَنان United States of America, United States پٮ۪ٹھ۔ بلال، اہلا و سہلا و مرحبا بک یا اخی۔ یِتھ پٲٹھۍ أسۍ کٲشِر وَنان welcome, آفریٖن، خوش آمدید، مرحبا بک یا اخی، اے میرے بھائی۔ انا مسرور بلقائک، میں بہت خوش ہوں، میں خوش ہوں بلقائک، تجھ سے مل کے۔ یعنی ژےٚ سۭتۍ ییٚلہِ بہٕ رلیووُس، بہٕ ہسا چھُس سٮ۪ٹھاہ خۄش ژےٚ سۭتۍ مِلِتھ۔ انا زمیلک، میں تیرا دوست ہوں۔ اسمی بلال ابن حامد، میرا نام بلال ہے جو ابن حامد، حامد کا بیٹا ہے۔ یعنی یِتھ پٲٹھۍ چھُ اسمی گوٚو میرا نام، بلال گوٚو بلال۔ ییٚتٮ۪تھ چھُ لُبُن لیکھِتھ، چوٗنٛکہِ ہمزہ وصل چھُ، یہِ چھُ پیوٚمُت ؤسۍ۔ بلال ابن حامد، حامد کا بیٹا۔ امن واشنگٹن انت یا ہشام، کیٛاہ ژٕ چھُکھا واشنگٹن پٮ۪ٹھ ہشام؟ اے ہشام، یا گوٚو اے ہشام۔ ہشام، لا، نہیں، انا لست من واشنگٹن، بہٕ نہ سا چھُس واشنگٹن پٮ۪ٹھ کینٛہہ۔ لست گوٚو میں نہیں ہوں۔ انی من نیو یارک، بہٕ ہسا نیو یارک، یا بہٕ ہسا چھُس نیو یارک پٮ۪ٹھ۔ بلال، امسلم ابوک یا ہشام؟ کیٛاہ امسلم، ا گوٚو کیٛاہ؟ مسلم گوٚو مُسلمان، ابوک گوٚو تیرا باپ، یا ہشام گوٚو اے ہشام۔ کیٛاہ چون مول چھا مُسلمان اے ہشام؟ ہشام، لا، نہیں، ہو لیس بمسلم، نہیں، وہ مسلمان نہیں ہے۔ بلال، و امک، اور تیری ماں، امسلمۃ ہی، کیا وہ مسلمان ہے؟ ہی اوٚنُن اَمہِ موٗجوٗب کیٛازِ اُم یُس چھُ، یہِ ہسا چھُ مؤنث، اَمیُک ضمیٖرُک مرجع چھُ مؤنث، تَوَے اوٚنُن ہی۔ ہشام، لا، نہیں، ہی لیست بمسلمۃ، وہ بھی مسلمان نہیں ہے، یعنی وہ مسلمان نہیں ہے۔ ییٚتٮ۪س ووٚنُن لیست، ہُتٮ۪س ووٚنُن لیس۔ کیٛازِ ہُتٮ۪س اوس مؤنثُک تذکر، ییٚتٮ۪س چھُ مذکرُک تذکر، اَوَے ووٚنُن لیس، ییٚتٮ۪س چھُ مؤنثُک تذکر، اَوَے ووٚنُن لیست۔ بلال، الک ابناء یا ہشام، کیٛاہ ژےٚ چھیا نیٚچی اے ہشام؟ کیا تیرے لیے بیٹے ہیں اے ہشام؟ نہ، ہشام، نعم، ہاں۔ لی ستۃ ابناء، میرے لیے چھ بیٹے ہیں، یا ونوس میرے چھ بیٹے ہیں۔ بلال، اطلاب ہم، کیا وہ سب طالب علم ہے؟ ہم گوٚو وہ سب، طلاب طالب جمع۔ ہشام، لا، نہیں، ہم لیسوا بطلاب، نہیں، وہ سب طالب علم نہیں ہے۔ ییٚتٮ۪س ووٚنُن لیس، پتہٕ ووٚنُن ییٚلہِ مذکر اَکٕے اوس تیٚلہِ ووٚنُن لیس، ییٚلہِ مؤنث اَکٕے اوس تیٚلہِ ووٚنُن لیست، ییٚتھس چھُ جمع مذکر، اَوَے ووٚنُن لیسوا بطلاب، نہیں، وہ سب طالب علم نہیں ہے۔ ان بعضهم تجار، بے شک ان میں سے بعض تجار ہے، یعنی تاجر ہے، تجارت کرنے والے ہیں، وبعضهم مہندسون، اور ان میں سے بعض انجینئر ہے۔ تِمو منٛز چھِ بعض تاجر اور تِمو منٛز چھِ بعض انجینئر۔ بلال، الک بنات، کیٛاہ ژےٚ چھیا کورِ؟ ہشام، نعم، ہاں۔ لی خمس بنات، آ، مےٚ ہسا چھِ کٔژ کورِ؟ پانٛژھ۔ بلال، امتزوجات ہن، کیا وہ سب شادی شدہ ہے؟ متزوجات چھِ ونان شادی شدہ، ییٚلہِ استعمال أسۍ کرو مؤنثس خٲطرٕ۔ اگر مذکر آسہِ، تیٚلہِ گوٚو متزوجن۔ ہشام، لا، نہیں، ہن لسن بمتزوجات، نہیں، وہ سب شادی شدہ نہیں ہے۔ انہن صغار، بے شک وہ سب چھوٹے ہیں۔ انہن چھُ مؤنث خٲطرٕ استعمال کران، ان، اتھ چھُ ہن سۭتۍ، صغار، صغار گٔے چھوٹی۔ بعضهن فی المدرسة الابتدائیہ وبعضهن فی المدرسة المتوسطہ۔ ان میں سے بعض ابتدا مدرسے میں، یعنی شروعات سکول چھُ آسان، مدرسۃ الابتدائیہ، گۄڈٕنیُک سکول۔ وبعضهن فی المدرسة المتوسطہ، یُس درمیٲنی مدرسہ چھُ آسان، یعنی پرائمری سکول۔ بلال، الک اخوۃ، کیا تیرے بھائی ہے؟ ہشام، لا، نہیں، لیس لی اخوة، میرے لیے کوئی بھائی نہیں ہے۔ ان لی ثلاث اخوات، بے شک میرے لیے تین بہنیں ہیں۔ بلال، امسلمات ہن، کیا وہ سب مسلمان ہیں؟ ہشام، نعم، ہاں، ہن مسلمات، ہاں، وہ سب مسلمان ہیں۔ والحمد للہ، اور اللہ کے لیے تعریفیں ہیں، تمام تعریفیں ہیں۔